السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس ٹریجک ایکسیڈنٹ چھُ لجن۔ تُہۍ چھِو وٕچھان کشمیر یوٗتھ پاور اور وٕنکیٚنَس چھِ دُکھد خبر أسۍ تۄہہِ تام واتناوان۔ لجن بیَس منٛز چھُ اکھ 13 وُہُر بچہٕ گژھان، لگ بگ 5:30 بجہِ چھُ گژھان جہلمس منٛز حظ۔ وٕنہِ چھِنہٕ تٔمۍ سٕنٛز سۄ باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ اور یِم چھِ وَنان، دَپان چھِ ریسکیو ٹیٖم تہِ ووت نہٕ کِہیٖنۍ۔ وٕنی اوس کُس تام ٹیٖم ییٚتنَس نَژان، شام تہِ لوگُن گژھُن، لیکِن وٕنہِ تہِ چھُنہٕ کٕہٕنۍ ٹیٖم ییٚتنَس۔ أسۍ چھِ مہربٲنی کٔرِتھ کران گُزٲرِش، کم سے کم سوٗزِو یور ٹیٖم، یہِ چھُ 13 وُہُر بچہٕ گوٚمُت یَتھ منٛز۔ تِمن گرِکٮ۪ن کیٛاہ چھِ، تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس ییٚتنَس پیاران کہِ تٔمِس بچہٕ سٕنٛز باڈی گٔژھ نہٕ اَتھِ حظ۔ لُقمان جاوید چھُ تٔمِس ناو حظ، 13 وُہُر بچہٕ حظ، موسوم گۄلاب، لیکِن وٕنکیٚنَس نہٕ یَتھ دُنیاہَس منٛز کِہیٖنۍ۔ سٲری چھِ ژھانٛڈان تٔمِس حظ۔ تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس یَپٲرۍ اور سٲری چھِ دُعا کَران کہِ تٔمۍ سٕنٛز باڈی گٔژھ نہٕ اَتھِ حظ۔ تُہۍ تہِ کٔرِو دُعا، أمۍ سٕنٛز باڈی گٔژھ نہٕ اَتھِ حظ۔ 5:30 بجے چھُ یہِ پھٹان اور ییٚتٮ۪تھ یہِ اَسہِ بوٗز، وَنَن وٲلۍ ٲسۍ وَنان، یِم چھِ زٕ ترٛےٚ بَچہٕ ٲسمٕتۍ، یِم چھِ ٲسمٕتۍ سرٛان کَران، أڑۍ چھِ تٔرمٕتۍ اَپور، أڑۍ چھِ واپَس آمٕتۍ، یہِ چھُ پھوٚٹمُت أتی حظ۔ لُقمان جاوید، سٲری کٔرِو دُعا وٕنکیٚنَس کہِ أمۍ سٕنٛز یۄس یہِ باڈی چھِ گٔژھ اَتھِ یِنۍ حظ۔ أسۍ چھِ تۄہہِ برابر لَزجَن بی پٮ۪ٹھ ہاوان وٕنکیٚنَس حظ۔ لُقمان جاوید اَکھ 13 وُہُر گۄلاب سون وٕنکیٚنَس یَتھ دُنیاہَس منٛز کِہیٖنۍ، ییٚتھۍ آبَس منٛز چھُ سُہ وٕنکیٚنَس حظ۔ مہربٲنی کٔرِتھ سٲری کٔرِو دُعا تاکہِ اَتھِ گوٚژھ سُہ یُن وٕنکیٚنَس حظ۔ تۄہہِ ہاوو أسۍ برونٛٹھ تہِ حظ۔ ٹیٖم چھِنہٕ وٕنکیٚنَس کینٛہہ، ٹیٖم واتان چھِ حظ، NDRF یا SDRF تِتھ کٔنۍ چھِنہٕ وٕنکیٚنَس وٲتمٕتۍ کِہیٖنۍ حظ۔ یِمَن سۭتۍ تہِ کَرے اَسہِ وٕنی کَتھ، دوٚپُکھ وٕنہِ وٲتۍ نہٕ تِتھ کٔنۍ ٹیٖم کِہیٖنۍ حظ۔ وٕنکیٚنَس چھِ خٲلی ییٚکیٛاہ یَتھ سیٚکہِ ناو ہٮ۪تھ یِم ییٚمہِ سایڈٕ حظ، اور ییٚمہِ سۭتۍ پانہٕ وٕچھان تُہۍ سٲری لُکھ چھِ وٕنکیٚنَس پیاران حظ۔ یَپٲرۍ چھِ سیٚکہِ ناو ہٮ۪تھ وٕنکیٚنَس یِم لوکَلز چھِ، لوکَلز چھِ وٕنکیٚنَس تٔمِس ژھانٛڈان حظ، لیکِن یِمَن ووت نہٕ وٕنہِ ٹیٖم کٕہٕنۍ یور حظ۔ ٹیٖم ووت نہٕ کٕہٕنۍ، لوکَلز تُہۍ چھِو پانہٕ وٕچھان، ییٚکیٛاہ چھِ سیٚکہِ ناو یَپٲرۍ، لوکَلز چھِ وٕنکیٚنَس، لیکِن ٹیٖم ووت نہٕ کٕہٕنۍ وٕنکیٚنَس یور۔ أسۍ چھِ گُزٲرِش کَران، اَنہِ گوٚٹ ہیوٚتُن گژھُن، مہربٲنی کٔرِتھ یور گژھن آسٕنۍ وٕنکیٚنَس ٹیٖم واتٕنۍ حظ۔ وٕنکیٚنَس گژھن آسٕنۍ یور ٹیٖم وٲتمٕتۍ، لیکِن کٕہٕنۍ چھُنہٕ وٕنکیٚنَس ییٚتنَس ٹیٖم حظ۔ اَکھ وٕچھ اَسہِ وٕنی حظ، سُہ تہِ چھُنہٕ درٛاو وٕنکیٚنَس نوٚن کِہیٖنۍ حظ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ حظ، یہِ گژھِ واتٕنۍ ایڈمنسٹریشنَس تام یہِ کَتھ حظ۔ وٕنکیٚنَس چھُ ییٚتٮ۪تھ 13 وُہُر بَچہٕ گوٚمُت یَتھ منٛز حظ۔ 13 وُہُر بَچہٕ چھُ گوٚمُت یَتھ منٛز حظ۔ یہِ زانَن وٕنکیٚنَس تٔمۍ سٕنٛدۍ گَرِکۍ حظ۔ سٲری چھِ، تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس ییٚتنَس پیاران حظ، أمِس بَچہٕ سٕنٛز باڈی گژھِ نہٕ اَتھِ حظ۔ لیکِن وٕنہِ تہِ چھِنہٕ یِوان اَتھِ کِہیٖنۍ۔ وۄنۍ چھِ أسۍ گُزٲرِش کَران، ویٖڈیو واتنٲیِو کم سے کم ایڈمنسٹریشنَس تام۔ لَزجَن بیَس منٛز چھِ وٕنکیٚنَس سٲری پیاران حظ۔ 2 گھنٹہٕ گٔے حظ، وٕنہِ آو نہٕ ٹیٖم کٕہٕنۍ یور حظ۔ دَپان کٕہٕنۍ چھُنہٕ وٕنہِ آمُت یور حظ۔ لُقمان صٲب چھُ وٕنکیٚنَس آبَس منٛز حظ، لیکِن وٕنکیٚنَس چھُنہٕ کٕہٕنۍ ووتمُت یور حظ۔ مہربٲنی کٔرِتھ، لَزجَن بی شام ہیوٚتُن گژھُن، لیکِن لُقمان صٲب چھُنہٕ وٕنہِ تہِ یِوان اَتھِ کِہیٖنۍ حظ۔ ییٚتی چھُ سُہ ووٚتھمُت سرٛان کَرنہِ اورٕ، وٕنہِ تہِ چھُنہٕ سُہ نوٚن کِہیٖنۍ حظ۔ سٲری کٔرِو دُعا، أمۍ سٕنٛز یۄس یہِ باڈی، یہِ گٔژھِنۍ اَتھِ حظ۔ 13 وُہُر نوجوان، لۄکُٹ حظ، لۄکُٹ موسوٗم بَچہٕ، لیکِن وٕنکیٚنَس نہٕ ییٚتہِ کِہیٖنۍ حظ۔ سٲری کٔرِو دُعا، أمۍ سٕنٛز یہِ باڈی گٔژھِنۍ اَتھِ حظ۔ بہٕ ہاوو تۄہہِ برونٛٹھ تہِ، وٕنکیٚنَس چھِ لوکَلز، یِم ییٚتہِ لوکَلز، تِمے چھِ وٕنکیٚنَس، تُہۍ چھِو پانَس ییٚکیٛاہ، یِمے چھِ وٕنکیٚنَس ژھانٛڈان، البتہ ٹیٖم چھُنہٕ ووتمُت کٕہٕنۍ۔ وٕنی اوس اَکھ ٹیٖم حظ، تِم چھِنہٕ تَران سَمجھی تِم کوٚت گٔے حظ۔ تِم چھِنہٕ، خٲلی چھِ کہِ یہِ وٕچھ حظ، یِہوٚے، یِہِنٛد اوس نہٕ تۄہہِ کَتھ کَران، یِمے چھِ وٕنکیٚنَس، یِتھ کٔنۍ ٹیٖم یور یُن گوٚژھ، تِتھ کٔنۍ چھِنہٕ وٕنکیٚنَس ٹیٖم کِہیٖنۍ حظ، تِتھ کٔنۍ چھِنہٕ وٕنکیٚنَس کٲم گژھان کِہیٖنۍ۔ واریاہ چھِ وٕنکیٚنَس ییٚتنَس ناراض، دَپان یور گوٚژھ ٹیٖم واتُن، کم سے کم گٔے 2 گھنٹہٕ اور وٕنہِ چھُنہٕ یور کٕہٕنۍ ٹیٖم ووتمُت مددٕ خٲطرٕ حظ، کٕہٕنۍ ٹیٖم چھُنہٕ۔ بَچہٕ چھُ 13 وُہُر بَچہٕ چھُ گوٚمُت آبَس، وٕنہِ چھُنہٕ کٕہٕنۍ ٹیٖم ووتمُت یور مددٕ خٲطرٕ۔ یِم چھِ لوکَلز وٕچھان حظ، وٕنکیٚنَس چھِ لوکَلز مدد کَران حظ۔ یِمے چھِ سیٚکہِ ناوٕ ہٮ۪تھ وٕنکیٚنَس تٔمِس ژھانٛڈان حظ، لیکِن ٹیٖم چھُنہٕ وٕنہِ کٕہٕنۍ ووتمُت یور حظ۔ أسۍ چھِ تۄہہِ برابر ہاوان یِم ویٖجوَلز وٕنکیٚنَس لَزجَن بی پٮ۪ٹھ حظ۔ لۄکُٹ بَچہٕ لُقمان جاوید چھُ گژھان، یِم چھِ آسان سرٛان کَران، اَمہِ پَتہٕ چھُ سُہ پھٹان حظ۔ ییٚتی چھُ سُہ پھٹان آبَس منٛز 13 وُہُر حظ۔ اور تَمہِ پَتہٕ چھِ وٕنہِ لگ بگ وٕنیُک تام 2 گھنٹہٕ گژھان، لیکِن یور چھُنہٕ ریسکیو ٹیٖم آمُت کِہیٖنۍ حظ۔ یہِ چھِ ییٚتہِ کٮ۪ن یِمَن دَپان، وٕنہِ ووت نہٕ کٕہٕنۍ یور حظ۔ خٲلی چھِ وٕنکیٚنَس یِم لوکَلز چھِ، یِمَے چھِ وٕنکیٚنَس، تۄہہِ چھو عام پَتہ حظ، ییٚلہِ تہِ کُنہِ جایہِ کانٛہہ چھِ پھٹان، گۄڈٕ چھِ آسان لوکَلزٕے تَتِنَس کھڑا حظ، ناوٕ ہٮ۪تھ یا پانہٕ چھِ تِم آسان محنت کَران۔ تِتھَے کٔنۍ چھِ وٕنکیٚنَس ییٚتنَس تہِ حظ، لوکَل چھِ وٕنکیٚنَس ناو ہٮ۪تھ اور اَمہِ پَتہٕ چھِ یہِ ٹیٖم نفر زٕ آمٕتۍ حظ، خٲلی چھِ یِمَے نفر زٕ وٕنکیٚنَس حظ۔ تۄہہِ چھُو وٕنکیٚنَس یِم لایِو ویٖجوَلز ہاوان حظ۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شِیر، زیادٕ سے زیادٕ کٔرِو ویٖڈیو شِیر حظ، تاکہِ یہِ گوٚژھ ایڈمنسٹریشنَس تام واتُن حظ۔ مہربٲنی کٔرِتھ تِم گٔژھۍ ہوشیار گژھٕنۍ، یور گوٚژھ ٹیٖم واتُن، کیٛازِ شام تہِ ہیوٚتُن گژھُن حظ۔ شام تہِ ہیوٚتُن وٕنکیٚنَس گژھُن، لیکِن وٕنہِ تہِ چھُنہٕ وٕنکیٚس تہِ چھُنہٕ ییٚتنَس کٕہٕنۍ نوٚن حظ۔ وٕنکیٚس تہِ چھُنہٕ ییٚتنَس کٕہٕنۍ نوٚن۔ مہربٲنی کٔرِتھ حظ، أسۍ چھِ کَران گُزٲرِش، کم سے کم، کم سے کم، کم سے کم حظ، ٹیٖم سوٗزِو یور وٕنکیٚنَس۔ ٹیٖم ییٚتہِ چھُنہٕ وٕنکیٚنَس کٕہٕنۍ، خٲلی چھِ لوکَلز ییٚتَس وٕنکیٚنَس حظ۔ لوکَل چھِ، یِمَے چھِ وٕنکیٚنَس تٔمِس ژھانٛڈان حظ۔ أسۍ چھِ تۄہہِ مہربٲنی کٔرِتھ گُزٲرِش کَران، ویٖڈیو کٔرِو زیادٕ سے زیادٕ شِیر، یہِ گوٚژھ ایڈمنسٹریشن تام واتُن۔ تُہۍ چھِو وٕنکیٚنَس یہِ لوکَلز ییٚتنَس حظ، بیٚیہِ چھِ یِم زٕ نفر آمٕتۍ ٹوٹل حظ، یِمَے زٕ نفر چھِ وٕنکیٚنَس ٹوٹل آمٕتۍ یوٚتنَس حظ، یِم تۄہہِ ییٚمہِ سایڈٕ چھِو وٕچھان۔ بیٚیہِ چھِ یِم لوکَلز وٕنکیٚنَس، تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس پیاران حظ، أمِس بَچہٕ سٕنٛز باڈی گژھِ نہٕ اَتھِ، لیکِن وٕنہِ تہِ چھِنہٕ یِوان اَتھِ کِہیٖنۍ حظ۔ بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ پھِرِ، لَزجَن بیَس منٛز چھِ ٲدۍ آسان بَچہٕ کَران سرٛان حظ، ٲدۍ چھِ آسان کَران بَچہٕ سرٛان حظ۔ ترٛےٚ ژور بَچہِ، ییٚتہِ کٮ۪ن ہُنٛد وَنُن چھُ ترٛےٚ ژور بَچہِ تِم آسان سرٛان کَران حظ۔ اور تَمہِ پَتہٕ چھِ تِموٕے منٛز آسان 13 وُہُر بَچہِ اَکھ، اَکھ معصوٗم گۄلاب، أمِس ناو چھُ لُقمان جاوید۔ یِہوٚے چھُ پھٹان آبَس، تَنہٕ پٮ۪ٹھ وٕنیُک تام چھِ تٔمِس ژھانٛڈان لوکلز۔ بیٚیہِ چھِ تُہۍ یِم زٕ نفر وٕچھان حظ، یِم ییٚمہِ سایڈٕ چھِ۔ وٕنہِ چھِنہٕ یِتھ کٔنۍ ریسکیو ٹیٖم یُن گوٚژھ، تِتھ کٔنۍ چھِنہٕ وٕنکیٚنَس ریسکیو ٹیٖم ووتمُت کِہیٖنۍ حظ۔ أسۍ چھِ گُزٲرِش کران ایڈمنسٹریشن، مہربٲنی کٔرِتھ اَنہِ گۄٹہِ ہیوٚتُن گژھُن حظ۔ یہِ 13 وُہُر بَچہِ، یہِ گوٚژھ نہٕ اَتہِ حظ سٲری، تُہۍ چھِو کۭتیٛاہ چھِ وٕنکیٚنَس ییٚتنَس حظ؟ سورُے یُس لَزجَن چھِ، لَزجَن یِم آس پاس ایریا چھِ، تِم چھِ سٲری وٕنکیٚنَس ییٚتنَس جمع۔ اور تِم تہِ چھِ دُعا کران، یہِ بَچہِ گوٚژھ نہٕ اَتھِ حظ، تُہۍ تہِ کٔرِو دُعا، یہِ بَچہِ گوٚژھ نہٕ اَتھِ حظ۔ وٕنہِ تہِ چھُنہٕ یہِ اَتھِ آمُت کِہیٖنۍ حظ۔ بہٕ چھُس تمامَن گُزٲرِش کران حظ، پَنُن اولاد سَمجِتھ حظ، پَنُن اولاد سَمجِتھ دُعا کٔرِو سٲری، یہِ بَچہِ گوٚژھ نہٕ اَتھِ حظ۔ دُعا کٔرِو، کیٛازِ وٕنکیٚنَس چھِ واریاہَن لگ۔ بیٚیہِ چھُس بہٕ اَمہِ برونٛٹھ تہِ ووٚن مےٚ دوٗد گنٛگاہَس منٛز تہٕ لٔڑکہٕ، تَمہِ ساتہٕ تہِ کٔر مےٚ گُزٲرِش یِمَن گَرِکٮ۪ن، مہربٲنی کٔرِتھ مہ ترٛٲیوُکھ بَچہِ، مہ ترٛٲیوُکھ بَچہِ۔ پَتہٕ چھِ یِم پَشتاوان، مگر پَتہٕ چھِ آسان وقت گوٚمُت حظ۔ أکیٛاہ وٕنکیٚنَس آسَن أمۍ سٕنٛدۍ گَرِکۍ زانان، مہربٲنی کٔرِتھ کیٛازِ چھُوکھ بَچہِ ترٛاوان؟ اَڑٮ۪ن چھُو تۄہہِ بایکہِ دِوان، پَتہٕ چھِ یِمَن ایٚکسِڈٮ۪نٛٹ گژھان، أڑۍ چھِ پھٹان یِتھَے کٔنۍ آبَس منٛز حظ۔ تُہۍ کیٛازِ چھُوکھ بَچہِ ترٛاوان نٮ۪بَر حظ؟ تُہۍ چھِو وَنان اَسہِ چھِنہٕ آسان پَیی، کم سے کم، کم سے کم یِمَن ٲسِو پٔتۍ کِنۍ پَتہٕ روزان حظ، یِم کوٚت چھِ گژھان۔ جہلِمَس منٛز چھُ یہِ بَچہِ پھوٚٹمُت، 13 وُہُر چھُ یہِ بَچہِ، ترٛےٚ ژور بَچہِ چھِ یِم ٲسۍ حظ۔ وٕنکیٚنَس چھُ ٹیٖم چھُنہٕ کِہیٖنۍ، خٲلی چھُ اَکھ ٹیٖم یُس اَمہِ سایڈٕ چھُ حظ۔ تُہۍ وٕچھِو کۭتیٛاہ لُکھ چھِ وٕنکیٚنَس ییٚتنَس حظ، سٲرٕے پوٗرٕ لَزجَن چھِ وٕنکیٚنَس ییٚتنَس حظ، سٲری لُکھ چھِ وٕنکیٚنَس ییٚتنَس جمع حظ۔ أسۍ چھِ وٕنکیٚنَس، یہِ چھُ لَزجَن بی یَس منٛز پھوٚٹمُت حظ، یہِ چھُ لَزجَن بی۔ ییٚتی چھُ یہِ بَچہِ اوسمُت سرٛان کَران اور اَمہِ پَتہٕ چھُ یہِ، یِم چھِ ترٛےٚ ژور بَچہِ ٲسۍ مےٚ ییٚتنَس سرٛان کَران، اَمہِ پَتہٕ چھُ یہِ بَچہِ ییٚتنَس پھٹان اور تَمہِ پَتہٕ چھُ لوکلز یِہوٚے سیٚکہِ ناو کَڑان، سیٚکہِ ناو ہٮ۪تھ وٕنکیٚنَس تٔمِس بَچَس ژھانٛڈان۔ بیٚیہِ چھِ ریسکیو ٹیٖم چھُنہٕ ٹوٹلی کِہیٖنۍ، خٲلی چھِ یِم زٕ نفر وٲتۍمٕتۍ حظ۔ یہِ چھُ ییٚتہِ کِنۍ، یہِ بوٗز تۄہہِ ییٚتہِ کٮ۪ن نِش تہِ حظ، خٲلی چھِ یِم زٕ نفر وٲتۍمٕتۍ حظ۔ وُنہِ چھُنہٕ ریسکیو ٹیٖم ووتمُت کِہیٖنۍ حظ، شام ہیوٚتُن گژھُن اور ییٚتہِ کٮ۪ن وَنُن چھِ 2 گھنٹہٕ گٔے، تٔمِس گٔے 2 گھنٹہٕ آبَس منٛز، لیکِن وُنہِ تہِ چھُنہٕ یور ریسکیو ٹیٖم ووتمُت کِہیٖنۍ حظ۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو زیادٕ زیادٕ شیئر، تاکہِ یہِ گوٚژھ ایڈمنسٹریشنَس تام وٕنکیٚنَس واتُن۔ کم سے کم گوٚژھ وٕنکیٚنَس آسُن ییٚتنَس ریسکیو ٹیٖم ووتمُت، لیکِن ریسکیو ٹیٖم چھِنہٕ وٕنکیٚنَس ٹوٹلی ییٚتنَس کِہیٖنۍ حظ۔ تُہۍ وٕچھِو وٕنکیٚنَس پوٗرٕ سٲری چھِ وٕنکیٚنَس، پوٗرٕ لَزجَن چھُ وٕنکیٚنَس یوٚتنَس درٛامُت حظ۔ سٲری چھِ کَران دُعا، یُس سُہ لُقمان صٲب چھُ سون گۄلاب، یہِ گوٚژھ اَتھِ یُن، لیکِن وٕنہِ تہِ چھُنہٕ سُہ اَتھِ یِوان کِہیٖنۍ حظ۔ تَتھ خٲطرٕ گوٚژھ آسُن ییٚتہِ ریسکیو ٹیٖم، ریسکیو ٹیٖم۔ ییٚتہِ چھِ لوکلز یِم سیٚکہِ ناو چھِ چلاوان، تِم چھِ وٕنکیٚنَس تٔمِس ژھانٛڈان حظ، لیکِن ریسکیو ٹیٖم گوٚژھ وٕنکیٚنَس آسُن حظ۔ سُہ ریسکیو ٹیٖم چھُنہٕ ییٚتنَس کِہیٖنۍ حظ، خٲلی چھِ زٕ نفر آمٕتۍ حظ۔ یِتھ کٔنٮ۪تھ ریسکیو گوٚژھ گژھُن، ریسکیو ٹیٖم آسُن گوٚژھ، تِتھ کٔنٮ۪تھ چھُنہٕ وٕنکیٚنَس ریسکیو ٹیٖم ییٚتہِ کِہیٖنۍ حظ۔ بہٕ وَنہٕ تۄہہِ بیٚیہِ اَکہِ پھِرِ، لَزجَن بی یَس منٛز چھِ وَسان أڑۍ بَچہِ سرٛان کَرنہِ، تٔتھۍ منٛز چھُ آسان یہِ لُقمان جاوید صٲب تہِ، یہِ چھُ پھٹان حظ، ییٚتی چھُ یہِ پھٹان، ییٚتہِ ہُنٛد وَنُن چھُ ییٚتی چھُ یہِ پھٹان حظ۔ أڑۍ بَچہِ چھِ تَران واپَس حظ، لیکِن یہِ چھُ پھٹان ییٚتی حظ۔ تَمہِ پَتہٕ چھِ لوکل ژھانٛڈان، تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس یورٕ حظ۔ پوٗرٕ لَزجَن چھُ وٕنکیٚنَس ییٚتہِ، سٲری چھِ کَران دُعا، تُہۍ تہِ کٔرِو دُعا، یُس یہِ سون جِگر چھُ، یہِ گوٚژھ اَتھِ یُن حظ۔ وٕنہِ تہِ چھِنہٕ أمۍ سٕنٛز باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ وٕنہِ تہِ چھِنہٕ أمۍ سٕنٛز باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ لَزجَن بی پٮ۪ٹھ چھُو تۄہہِ أسۍ وٕنکیٚنَس لایِو وِجوَلز ہاوان، تُہۍ چھِو وٕچھان کشمیٖر یوٗتھ پاوَر، اور وٕنکیٚنَس چھِ تۄہہِ برابر أسۍ لَزجَن بی پٮ۪ٹھ یِم لایِو وِجوَلز ہاوان حظ۔ خٲلی چھِ یِم زٕ نفر حظ، یِم زٕ نفر، ریسکیو ٹیٖمٕکۍ چھِ خٲلی یِم زٕ نفر ییٚتنَس حظ، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ مہربٲنی کٔرِتھ حظ، مہربٲنی کٔرِتھ، یہِ حظ گُزریو معصوٗم بَچہِ، 13 وُہُر بَچہِ حظ گُزریو، أمۍ سٕنٛدۍ گَرِکٮ۪ن کیٛاہ چھِ وٕنکیٚنَس بیتان حظ۔ وٕنکیٚنَس چھِ سٲری پیاران أمِس بَچہِ سٕنٛز یۄس یہِ باڈی چھِ، یہِ گٔژھ نہٕ اَتھِ حظ، لیکِن وٕنہِ تہِ چھِنہٕ یہِ باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ اَتھ خٲطرٕ گوٚژھ آسُن ٲدۍ ریسکیو ٹیٖم ووتمُت، لیکِن وٕنہِ تہِ چھِنہٕ تِتھ کٔنۍ، یِتھ کٔنۍ ریسکیو گژھان چھِ، یِتھ کٔنۍ ریسکیو ٹیٖم واتان چھِ، وٕنہِ چھُنہٕ تِتھ کٔنۍ ریسکیو ٹیٖم یور ووتمُت کِہیٖنۍ۔ تۄہہِ وٕچھِو پانہٕ حظ، وٕنی تہِ کٔر ییٚتَس اَکہِ دۄہہِ اَکھ زٕ نفر ٲسۍ، تِمو کٔر کَتھ، دوٚپُکھ ریسکیو ٹیٖم ووت نہٕ، یِتھ کٔنۍ ریسکیو ٹیٖم یور واتُن گوٚژھ، تِتھ کٔنۍ ووت نہٕ ریسکیو ٹیٖم کِہیٖنۍ۔ لُقمان جاوید، اَکھ پھَلوُن گۄلاب، 13 وُہُر، 13 وُہُر پھَلوُن گۄلاب، لُقمان جاوید، یُس نہٕ وٕنکیٚنَس یَتھ دُنیاہَس منٛز روٗد کِہیٖنۍ۔ آبَس تَل چھِ وٕنکیٚنَس سٲری، کٔرِو دُعا کہِ یُس یہِ لُقمان صٲب چھُ، یہِ گوٚژھ اَتھِ یُن۔ سٲری کٔرِو دُعا، یُس لُقمان صٲب چھُ، یہِ گوٚژھ اَتھِ یُن حظ۔ تُہۍ وٕچھِو وٕنکیٚنَس چھِ سٲری، وٕچھ حظ، یِم چھِ لوکلز، لوکلز چھِ وٕنکیٚنَس ژھانٛڈان تٔمِس، لیکِن تِتھ کٔنٮ۪تھ چھِنہٕ وٕنہِ، یِتھ کٔنٮ۪تھ آسُن گوٚژھ ییٚتہِ ریسکیو ٹیٖم، تِتھ کٔنۍ چھِنہٕ وٕنکیٚنَس ریسکیو ٹیٖم کِہیٖنۍ۔ مہربٲنی کٔرِتھ حظ، تُہۍ تہِ کٔرِو دُعا، لُقمان صٲبٕنۍ یۄس یہِ باڈی چھِ گژھٕنۍ اَتھِ۔ بیٚیہِ واتنٲیِو ویٖڈیو وٕنکیٚنَس ایڈمنسٹریشنَس تام، کیٛازِکہِ شام ہیوٚتُن گژھُن حظ۔ ییٚتہِ کٮ۪ن ہُنٛد وَنُن چھِ 2 گھنٹہٕ گٔے، 2 گھنٹہٕ گٔے، 2 گھنٹَن تام ووت نہٕ ریسکیو ٹیٖم کِہیٖنۍ، یہِ چھُ ییٚتہِ کٮ۪ن ہُنٛد وَنُن حظ۔ تُہۍ وٕچھِو کۭتیٛاہ چھِ اَمہِ مٔزیٖد، وٕچھِو تُہۍ کۭتیٛاہ چھِ وٕنکیٚنَس ییٚتنَس حظ۔ پوٗرٕ لَزنٕکۍ لُکھ چھِ ییٚتنَس، سانہِ ماجہِ بیٚنہِ چھِ ہیوٚر کُنَتھ وٕنکیٚنَس، سٲری چھِ دُعا کَران کہِ لُقمان جاوید صٲبٕنۍ یۄس یہِ باڈی چھِ، گٔژھ اَتھِ یِنۍ، لیکِن وٕنہِ تہِ چھِنہٕ أمۍ سٕنٛز باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ یِم چھِو تۄہہِ أسۍ برابر وٕچھ حظ، یِم چھِ لوکلز وٕنکیٚنَس ییٚتنَس۔ یِم چھِ لوکلز وٕنکیٚنَس ییٚتنَس سیٚکہِ ناوِ ہٮ۪تھ حظ۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، یہِ گژھِ ایڈمنسٹریشنَس تام واتُن۔ تِم گژھن وٕنکیٚنَس کم سے کم یور مدد سوزٕنۍ، تِم گژھن وٕنکیٚنَس یور ٹیٖم، ییٚتنَس گوٚژھ وٕنکیٚنَس ٹیٖم آسُن کھڑا، تِم گژھِ آسٕنۍ وٕنکیٚنَس تٔمِس ژھانٛڈان۔ لیکِن بدقسمتی، بدقسمتی ٹیٖم چھُنہٕ وٕنکیٚنَس ییٚتنَس کھڑا کِہیٖنۍ۔ یہِ چھُو تُہۍ پانہٕ وٕچھان، لایِو وِجوَل چھِ ہاوان لَزجَن بی پٮ۪ٹھ أسۍ۔ ییٚتہِ چھُنہٕ ٹیٖم کھڑا کِہیٖنۍ، نفر زٕ چھِ ییٚتَس، یِم کیٛاہ کَرنَس؟ تُہۍ وٕچھِو لوکلز یِم کۭژاہ محنت چھِ کَران، یِمو چھِ سیٚکہِ ناو کٔڑمٕژ حظ۔ یِمو چھِ سیٚکہِ ناو کٔڑمٕژ، أتھۍ منٛز چھِ یِم وٕنکیٚنَس تٔمِس بَچَس ژھانٛڈان حظ۔ لیکِن یِم کیٛاہ ہٮ۪کَن کٔرِتھ؟ ییٚتہِ گوٚژھ کم سے کم ٹیٖم آسُن وٕنکیٚنَس حظ۔ SDRF، NDRF، تِم ٹیٖم گژھن وٕنکیٚنَس ییٚتَس آسٕنۍ حظ۔ 2 گھنٹہٕ چھِ گٔمٕتۍ، 2 گھنٹہٕ چھِ گٔمٕتۍ أمِس آبَس منٛز حظ، لیکِن وٕنہِ تہِ چھُنہٕ یور ٹیٖم ووتمُت کِہیٖنۍ حظ۔ وٕنہِ تہِ چھُنہٕ یور، تُہۍ وٕچھِو کۭتیٛاہ لُکھ چھِ وٕنکیٚنَس ییٚتنَس۔ تُہۍ وٕچھِو کوٗتاہ ٹایم چھُ گوٚمُت حظ؟ 2.5 گھنٹہٕ گٔے۔ ٹیٖم ووت نہٕ وٕنہِ یور کٕہٕنۍ حظ۔ کٕہٕنۍ نہٕ۔ 2.5 گھنٹہٕ چھِ پٮ۪ٹھٕے گٔمٕتۍ حظ۔ 2.5 گھنٹہٕ چھِ پٮ۪ٹھٕے گٔمٕتۍ حظ، لیکِن ٹیٖم چھُنہٕ وٕنہِ یور کٕہٕنۍ ووتمُت حظ۔ تہٕ وٕچھِو حظ، وٕچھ حظ، یِم چھِ لوکَلز۔ لوکَلز چھِ وٕنکیٚنَس یِم حظ۔ لوکَلز، اگر میٲنۍ وٕنکیٚنَس یہِ کَتھ چھِنہ واتان ایڈمِنسٹریشنَس تام، مہربٲنی کٔرِتھ، ییٚتہِ چھُنہٕ کٕہٕنۍ ٹیٖم۔ وٕچھ حظ، یِم نفر زٕ کیٛاہ کَرَن؟ تَلہٕ حظ مےٚ ؤنِو، کیٛاہ کَرِ نفر زٕ؟ اَنہِ گوٚٹ حظ گوٚو مغرب، مغربٕچ اذان تہِ ہیٚژٕن گژھٕنۍ، پَتہٕ کَر یی سُہ اَتھِ؟ پَتہٕ کَر یی سُہ اَتھِ حظ؟ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یہِ گژھِ کَتھ واتٕنۍ میٲنۍ ایڈمِنسٹریشن۔ یور حظ اوس وٕنکیٚنَس حظ اوس گژھُن ٹیٖم ژھانٛڈان۔ یہِ حظ چھُ موسوٗم گۄلاب گوٚمُت آبَس منٛز۔ 13 وُہُر، 13 وُہُر بَچہٕ، لُقمان جاوید۔ تہٕ تُہۍ سوٗنٛچِو، تٔمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن کیٛاہ آسہِ وٕنکیٚنَس گژھان حظ؟ بیٚیہِ چھُس مہربٲنی کٔرِتھ حظ، وٕچھ حظ، کۭتہِ لَٹہِ وَنہٕ بہٕ، اَمہِ برونٛٹھ تہِ ووٚن مےٚ، کۭتہِ لَٹہِ وَنہٕ بہٕ، بہٕ چھُس گَرِکٮ۪ن مہربٲنی کٔرِتھ وَنان، تَلہٕ حظ، مہ ترٛٲیوُکھ یِم بَچہٕ نٮ۪بَر۔ مہ ترٛٲیوُکھ یِم بَچہٕ نٮ۪بَر۔ ییٚکیٛاہ وٕنکیٚنَس حظ زانَن أمۍ سٕنٛدۍ گَرِکۍ تِمَن پٮ۪ٹھ کیٛاہ آسہِ وٕنکیٚنَس بیتان۔ مہ ترٛٲیوُکھ، جہلِمَس منٛز چھِ ٲسمٕتۍ تِم ترٛےٚ ژور بَچہٕ سرٛان کَران۔ یہِ آسہِ بوٗز، ترٛےٚ ژور بَچہٕ چھِ سرٛان کَران۔ اَتھ منٛز چھُ یہِ لُقمان جاوید صٲب، یہِ چھُ پھوٚٹمُت حظ، وٕنہِ تہِ چھُنہٕ یہِ اَتھِ یِوان کِہیٖنۍ۔ اور وٕنی بوٗزوٕ تۄہہِ یِمَن نِش حظ، وٕنہِ چھُنہٕ ٹیٖم ووتمُت کِہیٖنۍ۔ 2.5 گھنٹہٕ، یِہُنٛد وَنُن چھُ 2.5 گھنٹہٕ چھِ گٔمٕتۍ، لیکِن وٕنہِ تہِ چھُنہٕ ٹیٖم ووتمُت یور کِہیٖنۍ حظ۔ تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس ییٚتنَس، تُہۍ وٕچھِو کۭتیٛاہ چھِ وٕنکیٚنَس پیاران۔ تُہۍ تہِ کٔرِو دُعا، أسۍ تہِ چھِ دُعا، أسۍ تہِ چھِ اللہ تعالیٰ ہَس منٛگان، یۄس أمۍ سٕنٛز باڈی چھِ، یۄس آبَس تَل چھِ، یہِ گژھِ وٕنکیٚنَس جلد سے جلد یِنۍ اَتھِ حظ۔ اللہ تعالیٰ گوٚژھ پَنٕنۍ یَتھ باڈی اَسہِ عطا کَرُن، کیٛازِکہِ شام تہِ ہیوٚتُن گژھُن۔ تُہۍ وٕچھِو کۭتیٛاہ لُکھ چھِ وٕنکیٚنَس ییٚتنَس پیاران حظ، سٲری چھِ أتھۍ پیاران کہِ أمِس بَچہٕ سٕنٛز باڈی گژھِ یِنۍ اَتھِ حظ۔ تُہۍ تہِ کٔرِو دُعا، بیٚیہِ واتنٲیِو یہِ ویٖڈیو ایڈمِنسٹریشنَس تام مہربٲنی کٔرِتھ حظ۔ مغرب اذان تہِ گٔے حظ، مغرب اذان تہِ گٔے، لیکن وٕنہِ تہِ چھِنہٕ أمۍ سٕنٛز باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ وٕنہِ تہِ چھِنہٕ أمۍ سٕنٛز باڈی یِوان اَتھِ کِہیٖنۍ حظ۔ لیکن تُہٕنٛز ذِمہٕ دٲری چھِ، یہِ گژھِ واتٕنۍ ویٖڈیو ایڈمِنسٹریشنَس تانٮ۪تھ۔ اگر کانٛہہ وٕچھان آسہِ، یہِ گژھِ ایڈمِنسٹریشن تام ویٖڈیو واتٕنۍ۔ کم سے کم گوٚژھ وٕنکیٚنَس ییٚتہِ آسُن ٹیٖم حظ۔ ییٚتہِ حظ گوٚژھ کم سے کم وٕنکیٚنَس ٹیٖم آسُن۔ لَزجَنبی حظ چھُ سرینگر، ییٚتہِ حظ گوٚژھ کم سے کم وٕنکیٚنَس ٹیٖم آسُن، لیکن ٹوٹلی چھُنہٕ کِہیٖنۍ حظ۔ کیٛاہ حظ؟ بیٚیہِ آو نہٕ تَنہٕ پٮ۪ٹھ وٕنہِ یور کٕہٕنۍ۔ ٹھیٖک۔ گوٚو یِہِنٛدۍ نفر ٲسۍ وَنان 5 مِنَٹ لَگان۔ نَتہٕ گژھن آسٕنۍ وٕنکیٚس ٹیٖم گژھن آسٕنۍ یور آسٕنۍ۔ صحیح۔ صحیح حظ۔ ٹھیٖک۔ یہِ چھِو تُہۍ پانہٕ بوزان حظ، یہِ چھِ یِہٕنٛز ناراضگی۔ یِم چھِ وَنان، دَپان چھِ ٹیٖم گژھِ آسُن ٲدۍ ووتمُت یور حظ۔ ٲدۍ گژھِ آسُن یور ٹیٖم ووتمُت، لیکن ٹیٖم چھُنہٕ یوٚتَس وٕنہِ ووتمُت کِہیٖنۍ حظ۔ ریسکیو خٲطرٕ گژھن آسٕنۍ ٹیٖم وٕنکیٚنَس ییٚتَس وٲتمٕتۍ حظ، لیکن کِہیٖنۍ حظ۔ لوکَلز، أسۍ حظ چھِ واللہ یِم لوکَلز ہمیشہِ، أسۍ چھِ یِمَن سلوٗٹ کَران حظ۔ اللہ تعالیٰ کٔرِنۍ یِمَن حفاظت۔ لوکَلز چھِ ہمیشہِ کٔشیٖرِ ہِنٛدۍ لوکَلز آسان کھڑا۔ تُہۍ وٕچھِو کِتھ کٔنٮ۪تھ چھِ یِم وٕنکیٚنَس کھڑا حظ۔ تُہۍ وٕچھِو کِتھ کٔنٮ۪تھ چھِ یِم وٕنکیٚنَس کھڑا۔ سیٚکہِ ناو چھِ یِمو کٔڑمٕژ اور أتھۍ سیٚکہِ ناوِ منٛز چھِ یِم ژھانٛڈان، لیکن ذِمہٕ دٲری چھِ وٕنکیٚنَس گوٚژھ ریسکیو ٹیٖم آسُن ییٚتنَس حظ۔ وٕنکیٚنَس گوٚژھ ییٚتہِ آسُن ریسکیو ٹیٖم، وٕنکیٚنَس گژھِ آسٕنۍ ژۄپٲرۍ وٕنکیٚس تٔمِس بَچَس ژھانٛڈان حظ۔ لیکن زٕ نفر چھِ، یِم زٕ نفر چھِ وٕنکیٚنَس ٹوٹلی ییٚتنَس حظ، بیٚیہِ چھِنہٕ یِمو وَرٲے کٕہٕنۍ حظ۔ اور اَنہِ گوٚٹ ہیوٚتُن گژھُن، مغرب اذان چھِ وٕنکیٚنَس پَران حظ، لیکن وٕنہِ تہِ چھِنہٕ تٔمۍ سٕنٛز ڈیڈ باڈی یِوان اَتھِ کِہیٖنۍ۔ سٲری کٔرِو دُعا، یُس یہِ سون جِگر، سون گوٚبُر چھِ حظ، لُقمان جاوید، أمۍ سٕنٛز باڈی گژھِ یِنۍ اَتھِ حظ۔ سٲری کٔرِو دُعا۔